اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز چھُ سون سبق شری رام چندر جی، کلاس 7th، subject Urdu. Page number کٔڑِو تُہۍ 37، 37 پیج نمبر، ٹھیٖک؟ 19/5/2021 آز ڈیٹ۔ شاباش، کوٚڑوٕ؟ چلو ٹھیٖک۔ شری رام چندر جی، یعنی کہ پیج نمبر 37۔ چلو، کرو تیٚلہِ شروع، انشاءاللہ۔ سٲری تھاوُن خیال۔ رام چندر جی ہندوؤں کے اوتار ہیں، یعنی یہِ چھُ رام چندر جی یَس مُتعلِق۔ شری رام چندر جی اوس، یہِ اوس ہندو مذہبس سۭتۍ تعلق تھاوان، تہٕ أمۍ سٕے مُتعلِق چھُ اَسہِ آز یہِ سبق پَرُن۔ أسۍ وٕچھو کہِ اَتھ منٛز کیٛاہ چھُ لیکھِتھ۔ رام چندر جی ہندوؤں کے اوتار ہیں۔ رام چندر جی یِم چھِ آسان، یِم چھِ آسان ہیٚنٛدٮ۪ن ہٕنٛدۍ اوتار۔ اوتار کیٛاہ سا چھِ وَنان؟ زِٹھِس، یُس بُزرگ آسہِ مذہبس اندر، ہاں؟ ٹھیٖک۔ دوسرے مذاہب کے لوگ بھی ان کو عزت کی نگاہ سے دیکھتے تھے۔ دوٚیمٮ۪ن مذہبن ہٕنٛدۍ، یعنی یہِ اوس ہندو مذہبس سۭتۍ، باقٕے مذہب یِم چھِ، عیٖسٲے چھِ، مُسلِم چھِ، سِکھ چھِ وغیرہ، تِم تہِ ٲسۍ أمِس، ٹاٹھیو بچو، عزت سۭتۍ وٕچھان، ٹھیٖک۔ تہٕ رام چندر جی اجودھیا کے راجا دشرتھ کے بیٹے تھے۔ تہٕ رام چندر جی ٲسۍ اجودھیا ہٕنٛدِس راجس، راج چھِ وَنان بادشاہس، ہاں، ییٚمِس ناو اوس دشرتھ، تٔمۍ سُنٛد نیٚچوٗ۔ راجا دشرتھ کی تین رانیاں تھیں۔ یُس یہِ راجا دشرتھ ٲسۍ، أمِس آسہٕ ترٛےٚ رانیاں، گٔے خانٛدارِ، یعنی بادشاہ سٕنٛزِ خانٛدارِ چھِ وَنان رانی۔ گوٚو ترٛےٚ رانیاں، رانی گوٚو واحد، رانیاں گوٚو جمع۔ کوشیلا اوس أکِس ناو، کیکی اوس أکِس ناو، اور سُمترا اوس بیٚکِس ناو۔ اَکھ ٲس کوشیلا، بیٛاکھ ٲس کیکی، بیٛاکھ ٲس سُمترا۔ ان رانیوں سے چار بیٹے ہوئے۔ یِمَن ژورَن خانٛدارٮ۪ن ٲسۍ أمِس، یِمَن ترٛٮ۪ن خانٛدارٮ۪ن ٲسۍ أمِس کٔژ لٔڑکہٕ زامٕتۍ؟ ژور۔ رام چندر، أکِس اوس ناو رام چندر، بیٚکِس اوس ناو بھرت، لکشمن اور شتروگھن۔ رام چندر جی بڑی رانی کوشیلا کے بطن سے تھے۔ یُس یہِ رام چندر جی اوس، یہِ کَس خانٛدارِ اوس أمِس زامُت؟ یعنی رام چندر جی بڑی، یُس زَن ساروی کھۄتہٕ بٔڑ رانی ٲس، زٔٹھ ٲس، کوشیلا کے بطن سے، بطن سے وَنے یہِ اوس أمۍ سُنٛد اولاد۔ بھرت کیکی، بھرت اوس کیکی سے، جبکہ لکشمن اور شتروگھن سُمترا سے پیدا ہوئے۔ لکشمن تہٕ شترا ٲسۍ پانہٕ ؤنۍ سگے بٲے بارٕنۍ، ہاں؟ تہٕ یِم ٲسۍ کَس ہٕنٛدۍ؟ سُمترا رانی ہٕنٛدۍ۔ ان میں رام چندر جی سب سے بڑے تھے۔ رام چندر جی اوس ساروی کھۄتہٕ بوٚڑ، یعنی زیُٹھ۔ وہ بڑے نیک، یہِ اوس واریاہ نیک، بہادر، ہاں، اور عقل مند، بیٚیہِ اوس دانا۔ دستور کے مطابق راجا کے تخت کا وارث بڑا بیٹا ہوا کرتا تھا۔ دَپان یُس زَن دستوٗر، یُس زَن قانوٗن اوس، قانوٗن مُطابِق ہسا اوس بادشاہ سُنٛد زیُٹھ ہیوٗ بَچہِ بادشاہ سٕنٛدِ بَننہٕ پَتہٕ، بادشاہ سٕنٛدِ مَرنہٕ پَتہٕ یا بادشاہَس کانٛہہ، یہِ ہسا یہِ، یِژ پھِرِ سُہ پَنٕنۍ بادشٲہی ترٛاوان اوس، یہِ بادشٲہی اوس یہِ پنٛنِس وراثت کہِ اعتبار دِوان کَس؟ پنٛنِس بٔڑِس ہِوِس بَچَس۔ راجا دشرتھ بھی اپنے بعد اپنا راج پاٹ رام چندر جی۔ لہذا یُس زَن راجا دشرتھ اوس، یہِ تہِ اوس پننہِ پتن راج پاٹ رام چندر جی کو ہی سونپنا چاہتے تھے۔ أمۍ سۭتۍ رام چندر جی یَس یژھان دیُن، سونپنا گوٚو دیُن۔ جب کیکی کو راجا دشرتھ کی اس خواہش کا پتہ، ییٚلہِ کیکی، أمۍ سٕنٛز خانٛدارِ، یہِ پتہ لٔج کہِ راجا دشرتھ کی اس خواہش کا پتہ چلا تو وہ بڑی خفا ہو گئی۔ سُہ ہسا گٔے أمِس ناراض، خفا ہونا گوٚو ناراض ہو جانا، یعنی تٔمِس ووت أمِس سۭتۍ اختلاف اَتھ کَتھِ پٮ۪ٹھ۔ وہ نہیں چاہتی تھی، سۄ ٲس نہٕ یہِ یژھان، وہ نہیں چاہتی تھی کہ ان کا سوتیلا، یعنی یُس سُہ بیٚکِس خانٛدارِ ہُنٛد یہِ ہسا بَچہِ اوس، یہِ کیٛاہ بَنہِ؟ بادشاہ۔ رام چندر جی کو بہار پر راج کرے، کہِ سُہ ہسا کَرِ راج، سُہ ہسا بَنہِ بادشاہ۔ بلکہِ یہِ ٲس یہِ چیٖز یَژھان کہِ میونُے بَچہِ، پَنُن بَچہِ گوٚژھ أمِس بَنُن بادشاہ، بلکہِ بیٚکِس خانٛدارِ ہُنٛد بَچہِ گوٚژھ نہٕ بادشاہ بَنُن۔ یہِ اوس بیٚکِس خانٛدار، یُس تۄہہِ پٮ۪ٹھ کَنۍ پوٚرُو، وہ اپنے حقیقی بیٹے، یہِ اوس پنٛنِسٕے بَچَس، یعنی یہِ خانٛدارِنۍ ٲس پنٛنِسٕے شُرِس، پنٛنِسٕے لٔڑکَس یَژھان بادشاہ بَناوُن۔ بھرت کو راج گدی پر دیکھنا چاہتی تھی۔ یہِ ٲس یَژھان کہِ سُہ بھرت، أمۍ سُنٛد نیٚچوٗ، پَنُن نیٚچوٗ اوس، یہِ ٲس دَپان، یِہوٚے ہسا گوٚژھ بادشاہ بَنُن، یِہوٚے ہسا گوٚژھ بادشاہَس پَتہٕ دوٚیِم بادشاہ، بادشٲہی سنٛبھالُن، یِہوٚے ہسا گوٚژھ مُلکُک زیُٹھ بَنُن، یِہوٚے ہسا گوٚژھ پنٛنِس مٲلۍ سٕنٛدِ پَتہٕ پنٛنِس مٲلۍ سٕنٛزِ یَتھ بادشٲہی ہٕنٛز کُرسی پٮ۪ٹھ بِہُن۔ أمِس اوس ناگَموار گژھان ہُمِس بیٚکِس خانٛدارِ ہٕنٛدِس بَچہِ سُنٛد بادشاہ بَنُن، تہٕ بادشاہ سٕنٛز یہِ چاہت ٲس أمِس، یہِ ہسا یہِ، قبوٗل کینٛہہ۔ أمِس ٲس اَتھ سۭتۍ ناراضگی، أمِس اوس اَتھ سۭتۍ اختلاف، تِکیٛازِ یہِ ٲس یَژھان پَنُنُے بَچہِ گوٚژھ أمِس بادشاہ سٕنٛزِ اَتھ کُرسی پٮ۪ٹھ بادشاہ سٕنٛدِ پَتہٕ روزُن۔ اَتھ وجہَس پٮ۪ٹھ اوس أمِس بادشاہَس سۭتۍ اختلاف۔ تُہۍ پٔرِو بیٚیہِ اَکہِ لَٹہِ یہِ سبق تہٕ بیٚیہِ کٔرِو یاد، بیٚیہِ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ۔ باقٕے وَسَلام۔